بسم الله الرحمن الرحيم. إذا جاء نصر الله والفتح ورأيت الناس يدخلون في دين الله أفواجا. إذا جاء نصر الله والفتح ورأيت الناس يدخلون في دين الله أفواجا. فسبح بحمد ربك واستغفره إنه كان توابا. صدق الله العلي العظيم. اللهم صل وسلم وزد وبارك على رسول الله وآله الأطهار، على رسول الله وآله الأطهار. بلند صلوات. اللهم صل على محمد وآل محمد. بہرحال، یہِ مجلس ہُنٛد یہِ پروگرام پکناوو برونٛہہ کُن۔ ییٚتٮ۪ن چھِ اَسہِ کینٛہہ نوحہ خوان، مخصوٗص میٲنۍ استاد محترم جناب ریاض صٲب یا باقٕے میٲنۍ برادر، یِم واقعاً اَمہِ شوقیٖن چھِ آسان محفلن مجالسن ہٕنٛدۍ۔ أسۍ کرو ییٚمہِ آیت سٕنٛدِ ییٚمہِ آغاز یُس چھُ، بے شک ییٚتٮ۪ن زن أسۍ ونو کہِ یہِ رہبر معظم یُس نائب امام زمانہ عجل اللہ تعالیٰ فرجہ الشریف چھُ، کیازِ أمِس متعلق چھِ فارسیَس منٛز ونان کہِ سخنِ رہبر سخنِ امام است۔ امام سٕنٛز یۄس رہبر سٕنٛز کتھ چھِ، سۄ چھِ بے شک امام زمانہ عجل اللہ تعالیٰ فرجہ الشریف سٕنٛز کتھ آسان۔ بہرحال، ونُن لایق اوس بیٚیہِ تہِ کینٛہہ کلام کرو، مگر وقتٕچ نزاکت چھنہٕ دِوان مدِ نظر تھٲوِتھ اجازت کِہیٖنۍ۔ بہرحال، تُہۍ چھِو سٲری زانان، وٕنکٮ۪ن اگر نہٕ أسۍ کِہیٖنۍ ہٮ۪کو کٔرِتھ، مگر پٔزۍ پٲٹھۍ چھِ ییٚتٮ۪ن ییٚتٮ۪ن شیعانِ حیدر کرار چھِ بِہِتھ، یِم چھِنہٕ رسے بِہِتھ، یعنی یۄس سۄ خوٗنس سۄ تپِش چھَنہ، ییٚتٮ۪ن ییٚتٮ۪ن شیعانِ حیدر کرار چھِ، تِمن چھِ ہیوٚو۔ کیازِ یہِ دیُت اَسہِ سید الشہداء ابا عبداللہ الحسینن یہِ جذبۂ شہادت، جذبۂ شوقِ مظلومین دفاع کرُن۔ یہِ کِتھ کٔنۍ وَنان سید الشہداء، إن لقتل الحسين حرارة في قلوب المؤمنين لا تبرد أبدا۔ بہرحال، امام حسینن ووٚن پانے، یُس تہِ ییٚتٮ۪ن آسہِ نہ، یُس جذبہٕ کوٚر حسینن، یہِ گژھِ نہٕ زٕہٕنۍ ختم۔ یُس یہِ حرارت چھِ سٲنِس دِلس منٛز، جسمس منٛز، خوٗنس منٛز، کٕہٕنٛز؟ اہلِ بیت علیہم السلام، مخصوٗص أمِس مردِ مجاہد، مردِ مؤمن، مردِ مجاہد اسلام، آیت اللہ العظمیٰ سید علی خامنہ ای مدظلہ العالی۔ یعنی یہِ دیُت سید الشہداہن اَسہِ ہٲوِتھ کہِ یُس یہِ لا تبرد ابدا، یُس یہِ حرارت اَسہِ منٛز چھِ، یہِ محبت چھِ، مظلوٗمن ییٚمہِ ساتہٕ آسان، أسۍ چھِ سر بلند کران، یہِ دیُت سید الشہداہن ہٲوِتھ، یہِ گژھِ نہٕ زٕہٕنۍ ختم۔ لا تبرد ابدا، تا قیامت تامَتھ گژھِ نہٕ یہِ ختم کینٛہہ۔ بہرحال سٲری چھِ زانان، وجاء الحق وزهق الباطل إن الباطل كان زهوقا۔ بے شک یہِ چھُ یقیٖن اَسہِ قرآنَس پٮ۪ٹھ، یہِ چھُ رسول صلی اللہ علیہ وسلم سُنٛد یقیٖن، کیٛازِ سانہِ خٲطرٕ چھِ مصداق قرآن تہٕ اہلِ بیت علیہم الصلوۃ والسلام۔ قرآن چھُ وَنان پانَے، باطلہِ سُنٛد مُقدر چھُ مِٹُن۔ اور اس لیے یہِ چھِ أسۍ اُمید، یُس یہِ آز دُعائیہ مجلسہ یا ذِکرِ اہلِ بیت کَرو، کیٛازِ عرس خٲطرٕ ییٚمہِ ساتہٕ کٲنٛسہِ یِوان چھُ، یہِ چھُنہٕ لۄکٕٹ کَتھ کینٛہہ۔ محبتَس منٛز بیٚیہِ تہِ سُہ معشوق آسُن، تِہنٛدِس محبتَس منٛز یہِ عرس خٲطرٕ، پتہٕ اہلِ بیتن معشوقس یِم پتہٕ ییٚلہِ دُعا منٛگو، انشاءاللہ خۄداے بوزِ۔ عرش چھُ ہِلان ییٚمہِ ساتہٕ اکھ انسان دِل پھٕٹِتھ چھُ دُعا کران۔ بہرحال، اَسہِ تام چھُ وٕنکیٚن یی، لا يكلف الله نفسا إلا وسعها۔ مےٚ بندے حقیٖرن زون مُنٲسِب کہِ نہ، آز گژھو أسۍ أکِس جایہِ جمع۔ کیٛازِ؟ پٔزۍ پٲٹھۍ سٲنۍ دِل دٔدۍ وۄنۍ۔ کیٛازِ أسۍ وَنو خۄدایَس، خۄدایا، سانٮ۪ن اَتھَن منٛز چھِ فقط دُعا۔ کیٛازِ دُعا چھِ ژےٚ، الدعاء سلاح المؤمن، موٚٹ ہتھیار یُس چھُ، سُہ چھُ مومنہٕ سُنٛد دُعا۔ بہرحال، ییٚتٮ۪ن چھِ اَسہِ واحد صٲب، گۄڈٕ کَران یِم، یا ییٚتٮ۪ن چھِ زین صٲب، زین صٲب چھُ امام خامنہ ای سُنٛد کلام۔ بہرحال، ییٚتٮ۪ن دِمو زین صٲبَس چھِ امام خامنہ ای پٮ۪ٹھ اَکھ کلام، یہِ پَرِ کینٛہہ، أسۍ دِمو یِمنٕے دعوت۔ تہٕ اَمہِ پَتہٕ پَکناوو اِنشاءاللہ دُعایہِ تَوسُل تہٕ أسۍ وَسان نوحہ خوٲنی کینٛہہ نوحہ خوان تہٕ اِنشاءاللہ کَران یِم آغاز تَمیُک۔ بہرحال، أمۍ سٕنٛز صحت و سلامتی باپتھ پَرو جناب زہرا سٕنٛدِس شانَس، امام زمان سٕنٛدِس شانَس تہٕ رہبر سٕنٛدِس سلامتی باپتھ پَرو بُلند صلوات۔ اللهم صل على محمد وآل محمد۔ شانِ اہلِ بیت بُلند تر صلوات۔ اللهم صل على محمد وآل محمد۔ الله أكبر، الله أكبر، الله أكبر. خامنہ ای رہبر۔ الله أكبر، الله أكبر، الله أكبر. خامنہ ای رہبر۔ اے جان زہرا، اے جان حیدر، ہم تیرے پیرو، ہم تیرا لشکر۔ الله أكبر، الله أكبر، الله أكبر. خامنہ ای رہبر۔ الله أكبر، الله أكبر، الله أكبر. خامنہ ای رہبر۔ ہم تیرے پیرو، تیرے سپاہی، بن جائیں گے ظالموں کی تباہی۔ ہم تیرے پیرو، تیرے سپاہی، بن جائیں گے ظالموں کی تباہی۔ دور کریں گے غم کی سیاہی، وطنی رونا شہر۔ الله أكبر، الله أكبر، الله أكبر. خامنہ ای رہبر۔ کاشانۂ ظلم برباد ہوگا، بیت المقدس بھی آزاد ہوگا۔ پھر سے مسلمان آباد ہو گیا، صہیونی لشکر کی موج بن کر۔ أكبر، الله أكبر، الله أكبر. خامنہ ای رہبر۔ الله أكبر، الله أكبر، الله أكبر. خامنہ ای رہبر۔ صلوات۔ اللهم صل على محمد وآل محمد۔ جزاكم الله خيرا الجزاء۔ ماشاء اللہ۔ بہرحال، أسۍ کرو دُعایہِ توسل کی آغاز، انشاءاللہ۔ پتہٕ چھِ باقی نوحہ خوان تہٕ یِم کرن پنٕنۍ خراج عقیدت پیش۔ اللهم صل على محمد وآل محمد. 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 صل على محمد وآل محمد۔ ؤلِو تمام تِم تھاووکھ یاد، مخصوٗص عالم انسانٕکۍ مجاہد یاد، مخصوٗص سون وقتُک نائب امام، تٔمۍ سٕنٛدِ خٲطرٕ کرو دعا، پنٕنۍ دِلس منٛز حاجات، مشکلات۔ ؤلِو 14 معصوٗمن ہٕنٛدۍ ناو ہٮ۪مو تہٕ تلاوت کرو، دپوس خدایا۔ ؤلِو کیٛاہ أسۍ لحظس کرو تصور، وٕنکٮ۪ن چھِ أسۍ مخصوٗص تتھ میدانس منٛز، یتھ میدانس منٛز تِمن مجاہدن برونٛہہ کنہِ جناب زہرا آسہِ آمٕژ۔ واے خدایا، یِتھ کٔنۍ کربلاہس منٛز آسہِ آمٕژ جناب زہرا۔ شک چھُنہٕ، ییٚمہِ ساتہٕ یِم مجاہد شہیٖد آسن گژھان، جناب زہرا آسہِ بے شک توٚتن واتان۔ أسۍ کرو دعا خدایس، خدایا، سیٖنن وۄنۍ یِمے 14 معصومیٖن۔ اللهم إني أسألك وأتوجه إليك بنبيك نبي الرحمة محمد صلى الله عليه وآله. يا أبا القاسم، يا رسول الله، يا إمام الرحمة، يا سيدنا ومولانا۔ ؤنِو بڑِ بڑِ۔ إنا توجهنا واستشفعنا وتوسلنا بك إلى الله وقدمناك بين يدي حاجاتنا. يا راجيا لله، اشفع لنا. يا أبا الحسن، يا أمير المؤمنين، يا علي بن أبي طالب، يا حجة الله على خلقه، يا سيدنا ومولانا، إنا توجهنا واستشفعنا وتوسلنا بك إلى الله وقدمناك بين يدي شب جمعہ، بڑِ بڑِ۔ يا ولي الله، اشفع لنا. يا فاطمة الزهراء، يا بنت محمد، يا قرة عين الرسول، يا سيدتنا ومولاتنا۔ نہ واللہ ییٚتٮ۪ن کرو خدایس کُن دعا۔ دپوس یا زہرا، یا زہرا، یِم مجاہد آسنے ژےٚ ژھانڈان یا زہرا، أسۍ تہِ آیہِ از یِمن مجاہدن خٲطرٕ مدد دعا کہِ ذٔریعہٕ کرنہٕ۔ يا قرة عين الرسول، يا سيدتنا ومولاتنا، إنا توجهنا واستشفعنا وتوسلنا بك إلى الله وقدمناك حاجاتنا، يا عند الله، اشفعي لنا. وقدمناك بين يدي حاجاتنا يا وجيها عند اشفع لنا عند الله۔ واللہ اگر مصائب پرنٕچ چھِ ضروٗرت، فقط چھُ ناو کٲفی ہُن۔ واللہ ما شوکرس خٲطرٕ وۄنۍ کٔمۍ سُنٛد ناو ہٮ۪مو؟ یا ابا عبداللہ، وۄنۍ چھِ چٲنۍ ایام یِنہٕ وٲلۍ۔ نہ، ییٚتٮ۪ن چھِ سٲری نعت خوان، یِم واتناوَن تۄہہِ پانَے توٚتَن۔ مگر أسۍ کَرو تصوُر، ابا عبداللہ الحسین کُس چھُ؟ بے شک، واقعاً۔ يا ابن شبيب إن كنت باكيا فابك للحسين۔ اے شبیب، ییٚمہِ ساتہٕ ژےٚ مُشکِل آسہِ نا کُنہِ تہِ رنٛگہِ پیش یِوان، ژٕ ٲسۍ زِ ابا عبداللہ الحسینس پٮ۪ٹھ گِریہ کران، ژٕ ٲسۍ زِ ودان ابا عبداللہ۔ کیٛازِ؟ حسین چھُ بے شک، حسین سٕنٛدِس ناوسٕے منٛز چھُ تیوٗتاہ غم تہٕ درد بٔرِتھ۔ ایام چھُنہ یِنہٕ وٲلۍ، 40 دۄہ برٛونٛہہ گژھن یِم نم کرنہِ۔ اَسہِ دِل گژھِ تھاوُن کوکُن۔ ییٚمہِ ساتہٕ ژٔنٛدٕر ٲس نا کھسان محرمُک، غمگیٖن اوس، امام رضا اوس پنُن عمامہٕ پتھر ترٛاوان، پتہٕ اوس گِریہ کران۔ أسۍ چھِ دُعا کران، بہٕ پرٕ نہٕ مصٲیِب، مگر ییٚتٮ۪ن واتنایو تۄہہِ نعت خوان پانَے توٚتَن۔ ؤلِو دَپُس، یا ابا عبداللہ، چٲنۍ موج آسہِ آمٕژ جنتہٕ منٛز چانہِ اَمار، مگر آز چھِ علی خامنہ ییٚتٮ۪ن تہٕ آسہِ نہٕ۔ آغا عزیزس مدتس، قسم چھُے أمِس ابا عبداللہ حسین۔ يا أبا عبد الله، يا حسين بن علي، أيها الشهيد يا ابن رسول الله، يا حجة الله على خلقه، يا سيدنا ومولانا، إنا توجهنا واستشفعنا وتوسلنا بك إلى الله وقدمناك بين يدي حاجاتنا يا عند اشفع لنا عند يا أبا الحسن، يا علي بن الحسين، يا زين العابدين يا ابن رسول الله، يا حجة الله على خلقه، يا سيدنا ومولانا، إنا توجهنا واستشفعنا وتوسلنا بك إلى الله وقدمناك بين يدي حاجاتنا يا عند الله اشفع لنا. يا أبا جعفر، يا محمد بن علي، أيها الباقر يا ابن رسول الله، يا حجة الله على خلقه، يا سيدنا ومولانا، إنا توجهنا واستشفعنا وتوسلنا بك إلى الله وقدمناك بين يدي حاجاتنا يا عند الله اشفع لنا عند يا أبا عبد الله، يا جعفر بن محمد، أيها الصادق يا ابن رسول الله، يا حجة الله على خلقه، يا سيدنا مولانا، إنا توجهنا واستشفعنا وتوسلنا بك إلى الله وقدمناك بين يدي حاجاتنا يا عند الله اشفع لنا. يا أبا الحسن، يا موسى بن جعلته أيها القاسم يا ابن رسول الله، يا حجة الله على خلقه، يا سيدنا ومولانا، إنا توجهنا واستشفعنا وتوسلنا بك إلى الله وقدمناك بين يدي حاجاتنا. يا وجيها عند الله اشفع لنا. يا أبا الحسن، يا علي بن موسى، أيها الرضا يا ابن رسول الله، يا حجة الله على خلقه، يا سيدنا ومولانا، إنا توجهنا واستشفعنا وتوسلنا بك إلى الله وقدمناك بين يدي حاجاتنا. يا عند الله اشفع لنا. يا أبا جعفر، يا محمد بن علي، أيها التقي الجواد يا ابن رسول الله، يا حجة الله على خلقه، يا سيدنا مولانا، إنا توجهنا واستشفعنا وتوسلنا بك إلى الله وقدمناك بين يدي حاجاتنا. يا وجيها عند الله اشفع لنا. يا أبا الحسن، يا علي بن محمد، أيها الهادي النقي، يا ابن رسول الله، يا حجة الله على خلقه، يا سيدنا ومولانا، إنا توجهنا واستشفعنا وتوسلنا بك إلى الله وقدمناك بين يدي حاجاتنا. يا وجيها عند الله اشفع لنا. يا أبا محمد، يا حسن بن علي، أيها الزكي العسكري يا ابن رسول الله، يا حجة الله على خلقه، يا سيدنا ومولانا، إنا توجهنا واستشفعنا وتوسلنا بك إلى الله وقدمناك بين يدي حاجاتنا. بڑِ بڑِ۔ يا وجيها عند الله اشفع لنا. يا وصي الحسن والخلفاء الحجة، أيها القائم المنتظر المهدي، يا ابن رسول الله، يا حجة الله على خلقه، يا سيدنا ومولانا، إنا توجهنا واستشفعنا وتوسلنا بك إلى الله وقدمناك بين يدي حاجاتنا. يا وجيها عند الله اشفع لنا عند الله. يا سادتي وموالي، إني توجهت بكم أئمتي وعضدي ليوم فقر حاجتي إلى الله، وتوسلت بكم إلى الله، واستشفعت بكم إلى الله، فاشفعوا عند الله، استنقذوني من ذنوبي عند الله، فإنكم وسيلتي إلى الله، بحبكم وبقربكم أرجو نجاة من الله، وكونوا عند الله رجائي يا سادتي يا أولياء الله. صلى الله عليهم أجمعين. ولعن الله وأعان الظالمين من الأولين والآخرين. آمين رب العالمين. یِتھَے کٔنۍ روزو أسۍ سٲری تہٕ یِتھَے کٔنۍ کَرو نوحہ خوٲنی تہٕ بہرحال ییٚتٮ۪ن چھِ اَسہِ یِم ساجد صٲب تہٕ أسۍ کَرو پَنُن خراج عقیدت۔ گۄڈٕ دِمو أسۍ ماسٹر صٲب سٕنٛز دعوت تہٕ بسم اللہ ساجد صٲب۔ پر شان محمد با آواز بلند الصلوات. اللهم صل على محمد وآل محمد. بہٕ ناچیز کیٛاہ پَرٕ تہٕ وۄنۍ ییٚتٮ۪تھ چھُ اُستاد بِہِتھ مےٚ۔ تہٕ بہرحال مےٚ چھُ ہوٚٹ بِہِتھ تہٕ وۄنۍ پَرٕ بہٕ اَکھ زٕ مِصرٕ، ووٚن یِمو تہٕ۔ میانہِ غمخارو۔ میانہِ غمخارو۔ ولو یِکھنا میانہِ غمخارو۔ ولو یِکھنا میانہِ غمخارو۔ مۄلہٕ وٲجنس بہٕ مرگس کرنا بہٕ خاک بر سر، ودنا بہٕ زار زارو۔ ولو یِکھنا میانہِ غمخارو۔ مۄلہٕ وٲجنس بہٕ مرگس کرنا بہٕ خاک بر سر، ودنا بہٕ زار زارو۔ ولو یِکھنا۔ بے شک، وٕنکٮ۪ن آسہِ رہبر ونان امام زمانس۔ ساقی کوثر روٗدُم نہٕ سہارو۔ ولو یِکھنا میانہِ غمخارو۔ مت مرد نوجوانا، وُنہِ چھے ژےٚ نوجوانی، توبُک چھُ ہنکارو۔ ولو یِکھنا میانہِ غمخارو۔ مۄلہٕ وٲجنس بہٕ مرگس کرنا بہٕ خاک بر سر، ودنا بہٕ زار زارو۔ ولو یِکھنا میانہِ غمخارو۔ مہراز قاسما، وُنہِ چھُے لۄکچارو۔ ولو یِکھنا میانہِ غمخارو۔ پرٛژھمے مےٚ باب چونُے، یی چھا بنان یتیٖمس، کھژنا بہٕ بے قرارو۔ ولو یِکھنا میانہِ غمخارو۔ مہراز قاسما، وُنہِ چھُے لۄکچارو۔ ولو یِکھنا میانہِ غمخارو۔ اُمت مرد نوجوان، وُنہِ چھے ژےٚ نوجوانی۔ دودُک چھُم کہارو۔ ولو یِکھنا میانہِ غمخارو۔ بر لبِ دریا پیوٚو وفادارو۔ ولو یِکھنا میانہِ غمخارو۔ میانہِ غمخارو۔ میانہِ غمخارو۔ بہٕ چھُس ناو اکھ کہِ گوٚو پتھرٕے، بہٕ ترٛےٚ مِصرٕ تہٕ پتہٕ بَرِ واجہِ دعوت۔ مگر مےٚ ما سَمجھ، تۄہہِ چھُو پَرُن سَمجھ یِوان۔ تہٕ کوٗشِش کَران تۄہہِ سَمجھنٕچ، شاعرَن کیٛاہ چھُ ووٚنمُت۔ آخری بار بہن چوم لے بھائی کا گلا، شمر خنجر نہ چلا۔ آخری بار بہن چوم لے بھائی کا گلا، شمر خنجر نہ چلا۔ جوڑ کر ہاتھ یہ کہتی ہے بنت زہرا، شمر خنجر نہ چلا۔ آخری بار بہن چوم لے بھائی کا گلا، شمر خنجر نہ چلا۔ لشکر برچھیاں پہلو میں ٹوٹی ہے، ستم اور نہ کر۔ خود ہی میں بھائی کو قضا، شمر خنجر نہ چلا۔ آخری بار بہن چوم لے بھائی کا گلا، شمر خنجر نہ چلا۔ آخری مجھ سے ملاقات اسے کرنی ہے، ایسا لگتا ہے کوئی بات اسے کرنی ہے۔ اتنی حسرت سے مجھے دیکھ رہا ہے بھیا، شمر خنجر نہ چلا۔ آخری بار بہن چوم لے بھائی کا گلا، شمر خنجر نہ چلا۔ منتیں کرتی ہوں ظالم تیری، ایسا تو نہ کر۔ عصر کے وقت میرے گھر میں اندھیرا تو نہ کر۔ شام سے پہلے بجھاتا ہے چراغ زہرا، شمر خنجر نہ چلا۔ آخری بار بہن چوم لے بھائی کا گلا، شمر خنجر نہ چلا۔ یہ دل و جان رسول عربی ہے ظالم، ساتھ مظلوم کے یہ بے ادبی ہے ظالم۔ مثل قرآن ہے یہ زانو تو سینے سے ہٹا، شمر خنجر نہ چلا، آخری بار بہن چوم لے بھائی کا گلا، شمر خنجر نہ چلا۔ کاٹ کر شام ہی لے جانا ہے سر تجھ کو اگر، پھیر لے عون و محمد کے گلوں پر خنجر۔ میرے بھیا کہ نہ کر جسم سے تو سر کو جدا، شمر خنجر نہ چلا، آخری بار بہن چوم لے بھائی کا گلا، شمر خنجر نہ چلا۔ صل على محمد وآل محمد وعجل۔ السلام علیکم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ چونکہ یۄس یہِ مجلس چھِ دعایہ مجلس کٔرمٕژ، تہٕ نوحہ تہِ پوٚر اَسہِ، دعا تہِ پوٚر۔ مےٚ چھِ نمازِ شام برونٛٹھ اوس مےٚ اطلاع، مےٚ چھِ پانَس ذٲتی یہِ کہِ بہٕ چھُس کوٗشِش کران کہِ ییٚمہِ طرزٕچ محفل آسہِ یا مجلس آسہِ، تٔتھۍ طرزس پٮ۪ٹھ تھوڑا تھوڑا کینٛہہ یا لیکھان، تہٕ مےٚ تہِ لیکھۍ ایمرجنسی منٛز یِم کینٛہہ بند رہبرس مُتعلق۔ یہِ چھِ دعا، مےٚ چھِ اُمید أسۍ نِمو سٲری دِل توٚتَتھ تام تہٕ أسۍ تھاوو رہبر سٕنٛز سلامتی باپتھ تِمن، ایرانس منٛز ییٖتیٛاہ تہِ مُجاہد چھِ، یِم تہِ وٕنکیٚس کُلہِ عالمس منٛز ایران خٲطرٕ دعا چھِ کران، تِمن مرد مُجاہدن خٲطرٕ دعا چھِ کران، تِہنٛدِ سلامتی باپتھ، پننہِ سلامتی باپتھ، خصوٗصاً پروردگار چھُنہٕ وٕچھان آوازِ باقٕے چیٖزن، پروردگار چھُ نیتن وٕچھان۔ ییٚمۍ محمد شفیعن گرن کۭژاہ، یِہنٛدیو بچو کۭژاہ محنت مزرت، ییٚلہِ تہِ کانٛہہ لۄکٹہِ کھۄتہٕ لۄکُٹ، بڑِ کھۄتہٕ بوٚڑ کانٛہہ پروگرام چھُ آسان، یِم چھِ ہمیشہِ یِتھٮ۪ن چیٖزن برونٛٹھ برونٛٹھ روزان۔ خۄدا تعالیٰ تھٲیِن یِمن تہِ سلامت، بیٚیہِ مخصوٗص رہبر معظمس تہٕ بیٚیہِ یِم تٔمۍ سٕنٛدۍ رفقا چھِ، یِم تَتٮ۪تھ سٲری وٕنکیٚس مرد مُجاہد وٕنکیٚس، اللہ تعالیٰ تھٲیِن سارنٕے سلامت۔ تِہنٛز سلامتی باپتھ پرو اکھ بلند صلوات۔ اللهم صل على محمد وآل محمد۔ مےٚ چھُنہٕ پَے یِم کَتھ حدس تام گژھن ٹھیٖک۔ 6:30، 7 چھِ مےٚ یِم بند کینٛہہ لیکھمٕتۍ۔ اَتھ چھُ طرز تہِ آسان، یہِ چھُ واریاہ پریشٲنی آسان یہِ لیکھُن تہٕ اَتھ پٮ۪ٹھ کٲم پَتہٕ کَرٕنۍ۔ تہٕ ایمرجنسی منٛز یہِ بَناوُن، بہٕ چھُس پروردگارَس وَنان گۄڈَے کہِ پروردگار گژھِ قبوٗل یہِ تھاوُن۔ سلامت اَسہِ تھاوتن خدایا سون رہبر۔ سلامت اَسہِ تھاوتن خدایا سون رہبر۔ پرٛٮ۪تھ مُصیبت رچھتن خدایا سون رہبر۔ یہِ دعا پٔرِو سٲری۔ الٰہی، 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 الٰہی۔ خدایا اَسہِ تھاوتن سلامت، اَسہِ تھاوتن خدایا سون رہبر۔ چھُ مظلوٗمن چھنہٕ گام۔ پتھر پیمتن ہٕنٛز ٲش بکار سانٮ۪ن مُہِمن۔ خدایا سون رہبر، سلامت اَسہِ تھاوتن۔ خدایا سون رہبر۔ اَتھ تُلو۔ الٰہی، الٰہی، الٰہی۔ وُچھن امتحان کم کم راے غمخوار پیہم۔ وُچھن امتحان کم کم راے غمخوار پیہم۔ تُلان تھُک ما شہیدن، خدایا سون۔ تُلان تھُک ما شہیدن، خدایا سون رہبر۔ الٰہی، الٰہی، منگو پھٕٹمٕتۍ دِل سٲنۍ امام زمانس یٲری۔ منگو پھٕٹمٕتۍ دِل سٲری امام زمانس یٲری۔ کرِ حل مشکلن خدایا سون رہبر۔ کرِ حل مشکلن خدایا سون رہبر۔ الٰہی، الٰہی، الٰہی۔ اللہ اکبر۔ خامنائی رہبر۔ اللہ اکبر۔ خامنائی رہبر۔ رہبر کے فرمان پہ جان بھی قربان ہے۔ سید کے اعلان پہ جان بھی قربان ہے۔ لگو صبرس قربان، وندوی گربار زو جان۔ لگو صبرس قربان، وندوی گربار زو جان۔ اسہِ چون سایہِ پوشن، خدایا سون رہبر۔ سلامت اسہِ تھاوتن، خدایا سون رہبر۔ الٰہی، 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 یِمن نوٗرٲنۍ چشمن، یِمن پاکیٖزٕ کُلٮ۪ن، یِمن نوٗرٲنۍ چشمن، یِمن پاکیٖزٕ کُلٮ۪ن۔ دعا کر روز شبن، خدایا سون رہبر۔ الٰہی، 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 چونکہ وقت تہِ گوٚو ژیرٕ، یہِ اکھ بند، تہٕ أسۍ تُلو اَتھٕ تُلِتھ۔ اَسہِ چھِ دستگاہ، اَسہِ چھِ شفیع، شافع محشر، وسیلہٕ۔ منگو از اَتھٕ تُلِتھ تُلِتھ شفیع چی حسینٕنۍ گُلۍ۔ منگو از اَتھٕ تُلِتھ تُلِتھ شفیع چی حسینٕنۍ گُلۍ۔ بحق پاک پنجتن، خدایا سون رہبر۔ بحق پاک پنجتن، خدایا سون رہبر۔ سٲری کرو دعا۔ الٰہی، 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 الٰہی۔ خدایا سلامت اَسہِ تھاوتن، خدایا سون پرٛٮ۪تھ مصیبت رچھتن، خدایا سون رہبر۔ الٰہی، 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 الٰہی۔ اللهم صل على محمد وآل محمد۔ دعائے سلامت امام زمان۔ بسم الله۔ اتھ چھۄکہٕ لد سۄرس دۄکھٕ لد بیٚنہِ لٔج یو۔ اگر نہٕ تکلیف گژھِ، اکھ ہتھ نٲر تُلِو، لٮ۪لہٕ کران وال۔ خدایا، کیٛاہ وُچھ حضرت امام حسین علیہ الصلوۃ والسلامس میدانِ کربلاہس منٛز۔ بیٚنہِ لٔجیو بایو وٕچھناے ہاے۔ بھائیو، وٕچھنَے آے ییٚمہِ حالہٕ، ییٚلہِ سارِ پکوٕنۍ لوٗکھ دپان ما دپان یُس امہِ وتہِ اوس پکان، کیٛاہ ٲسۍ ونان مظلوٗمِ کربلا امام حسین علیہ السلام تہٕ والسلام۔ آے بایو، بیٚنہِ لٔجیو وایو، دپان ما مُسافِرے۔ آے ژےٚ زِندٕ کوہ روٗدٕے نا بایو، نہ سا چٲنۍ مرگن جناح کٔرِتھ بیٚنہِ لٔجیو۔ دپان ما بیٚیہِ کیٛاہ دپان یِم پکوٕنۍ لوٗکھ؟ امہِ وتہِ پکوٕنۍ لوٗکھ کیٛاہ ونان مظلوٗمِ کربلا سید الشہداء امام حسین علیہ السلامس؟ أمِس ہاے آسہِ اللهم صل على محمد وآل محمد. اللهم كن لوليك حجة ابن الحسن صلواتك عليه وعلى آبائه في هذه الساعة وفي كل ساعة وليا وحافظا وقائدا وناصرا ودليلا وعينا حتى تسكنه أرضك طوعا وتمتعه فيها طويلا برحمتك يا أرحم الراحمين. اللهم عجل لوليك الفرج. اللهم عجل لوليك الفرج. اللهم عجل لوليك مولانا صاحب العصر والزمان. الهی پروردگارا، ییٚمہِ خٲطرٕ از مجلس دعا آیہِ، پروردگارا، تِمن مومنن مجاہدن کر کامیاب۔ الهی پروردگار عالم انسان مشکلات کر آسان۔ الهی پروردگار یِمن مشکل غم پریشانی پروردگارا، وٕنکٮ۪ن چھُ سون بوٚڑ غم، سٲری غم یک طرف ترٲیِتھ فقط غم رہبر چھُ پروردگارا۔ بحق 14 معصومین پاک خدایا، بحق نوحہ خوانی مظلومیت ابا عبداللہ والحسین۔ پروردگارا، بحق مظلومیت جناب زہرا۔ پروردگارا، تِمن کر کامیابی عطا۔ پروردگارا، دشمن سٕنٛدِ شر نِش تھاوُکھ محفوظ۔ پروردگارا، امریکہ، اسرائیل، پروردگارا، دشمنان شیعان حیدر کرار کرُکھ نیست و نابود۔ امریکہ، اسرائیل کرُکھ نیست و نابود۔ پروردگارا، پروردگارا، روز بروز کر ایرانس فتح و نصرت و کامیابی عطا۔ پروردگارا، تِم رچُکھ سٲری از ہر بلا۔ پروردگارا کریما، یہِ معبودا، یِم شیعان حیدر کرار، پروردگارا، یتھ یتھ جایہِ چھِ، پروردگارا، تھاوُکھ پننِس پرچمس تل محفوظ۔ پروردگارا، بیمارن بخش شفا، بے اولادن کر اولاد صالح عطا۔ پروردگارا کریما، سون عدل و انصافُک مالک، سون وقتُک امام۔ پروردگارا، سون رہبر معظم تھاو ظہور امام زمان بصحت و سلامت۔ زمین چہِ آسمان چہِ بلایو نِش تھاوُکھ محفوظ۔ پروردگارا، سون امام کرُن سانہِ حد ظہور۔ تٔمۍ سٕنٛدِ دیدار سۭتۍ کر سانہِ گناہگار چشم پر نور۔ ربنا تقبل منا إنك أنت السميع العليم.